لٔگۍ مکانس ناد تھاوُن۔ رضا السلام علیہ۔ بلکہ ارادٕ اوس تِمن دُشمنن ہُنٛد یہِ خانوادے زالُن، یہِ گرے زالُن۔ ناد آو دِنہٕ۔ تہٕ تَمہِ پتہٕ آو یُتھ ناد دِنہٕ کہِ دروازس چھےٚ ریٚہہ۔ آلو چھُ یِوان کرنہٕ، یِمن ہسا نٮ۪بر نیرُن۔ حضرت زہرا سلام اللہ علیہا چھِ وَنان، مولایہِ کائنات ووٚن، حسن، ژٕ مہ نیرٕ اور۔ یِم نہ حض کرنہٕ مےٚ کانٛہہ لحاظ۔ بہٕ نیرٕ دروازس پٮ۪ٹھ، خبر میون ما گژھِ یہِ حالت۔ بہٕ حض نیرٕ نٮ۪بر کُن۔ حضرت زہرا آیہِ دروازس پٮ۪ٹھ۔ آیا بہٕ چھُس مےٚ رسول خدا سٕنٛز کوٗر۔ آیا تۄہہِ ما چھُو کینٛہہ ارادت؟ آیا تۄہہِ ما چھُو کینٛہہ ارادت؟ حضرت زہرا چھُ یہِ آلو۔ حضرت زہرا چھِ بیٚیہِ تہِ کینٛہہ یِمن کلام اَتٮ۪ن بوزناوان۔ اور أتھۍ سۭتۍ اکھ ظٲلِم اکھ آو۔ تٔمۍ ظٲلمن لٲج لتہٕ دروازس۔ دروازٕ یُس اوس، دروازٕ آو حضرت زہراہس لگاونہٕ۔ اَمہِ پتہٕ پیوٚو دروازٕ پٮ۪ٹھ حضرت فاطمہ زہرا۔ علماء چھِ فرماوان، 50 نفر پٔکۍ اَمہِ دروازٕ پٮ۪ٹھ۔ وۄنۍ ٲس حضرت زہرا رسول خداے سٕنٛز کوٗر۔ 50 نفر پٔکۍ دروازٕ پٮ۪ٹھ۔ أمۍ دروازٕ پٮ۪ٹھ شیخ احمد جنوب بنان، بٔڑ میخ ٲس اَتھ دروازس۔ یہِ میخ سۭتۍ ہیٚکہِ نہٕ پَتہٕ گژھُن۔ حضرت زہرا سلام اللہ علیہا، حضرت زہرا نے صدا، یا فضہ، یہ کیا؟ اے فضہ، چل رہی ہے۔ حضرت فضہ ونان، دپان، تُہنٛدِ حضرت محسن گوٚو شہیٖد۔ حضرت محسن گوٚو شہیٖد۔ حضرت سید الشہداء۔ تاریخس منٛز چھُ آمُت یہِ کینٛہہ بِدعہ بیان کرنہٕ۔ کینٛہہ بِدعہ چھُ آمُت بیان کرنہٕ، ییٚتٮ۪ن تاریخ تہِ چھُ وَنان۔ اَصل بِدعہ گوٚو، ییٚلہِ حضرت فاطمہ زہرا أمۍ ضربِ پہلوان وارٕ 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 کمزور کٔر۔ ییٚلہِ ضربِ پہلوان تہٕ حضرت فاطمہ زہرا وارٕ وارٕ کمزور گٔے، اَمہِ دۄہ چھُ امیر المومنینس وصیت کران، حسن، میٲنۍ وصیت گوٚو، اَسہِ چھُ جُدا گژھُن ابو حسن۔ اَسہِ چھُ جُدا گژھُن وۄنۍ۔ اے ابو حسن، میانہِ وصیت بوز۔ مےٚ کٔرۍزِ رٲتۍ کیُتھ دفن۔ ابو حسن، رٲتۍ کیُتھ دفن۔ پانے کٔرۍزٮ۪م جنازٕ۔ یِمن کٲنٛسہِ وَنکھ، یِمن منافقن کٲنٛسہِ وَنکھ۔ امیر المومنینس سۭتۍ ووٚنمُت، اے میانہِ شوہر، اے میانہِ شریک حیات، اگر میانٮ۪ن بچن حسنینن آسہِ کُنہِ وِزِ کانٛہہ خطا گژھان، کانٛہہ لغزش گژھان، شرارت آسان کران، تِمن ٲسۍ عفو تہٕ درگُزر کران۔ تِکیازِ اگر وۄنۍ چٲنۍ بچہِ آسن اولاد، بہٕ آسہٕ قبرِ منٛز لٲگۍ لٲگۍ رویان۔ بہٕ چھُس یوٗت وَنُن گژھان برداشت کینٛہہ۔ اَمہِ پتہٕ چھُ امیر المومنین علیہ الصلوۃ والسلام یہِ اوس سُہ ندا، یہِ پتہٕ امیر المومنینن بوٗز، یہِ حضرت فاطمہ زہرا درٛاے ییٚمہِ دُنیا منٛز۔ امیر المومنین پیوٚو پتھر، خاطر پیوٚو پتھر۔ ییٚمۍ بوٗز حضرت زہرا درٛاے ییٚمہِ دُنیا منٛز۔ یہِ اوس سُہ ندا۔ یہِ چھُ قیامتُک ندا۔ بیٛاکھ ندا عرض گوٚو۔ بیٛاکھ ندا چھُ یِوان لبنہٕ برساتِ کربلا۔ کربلاہس منٛز چھُ بیٛاکھ یہِ ندا یِوان لبنہٕ۔ کُس ندا؟ ییٚمہِ وِزِ عالمُک امام، أمۍ سٕے جناب زہرا سُنٛد یہِ پارٕ جگر امام حسین چھُ تنہا روزان۔ یہِ چھُ خٲمہٕ منٛز گژھان۔ أتی چھُ خٲمہٕ منٛز جناب زینبس ندا ہٮ۪وان۔ اے زینب، آیو میٲنۍ بیٚنہِ، اَسہِ باین چھُ وۄنۍ یہِ ٲخری ندا۔ اے بیٚنہِ، أسۍ میلو نہٕ وۄنۍ قیامت دۄہ زانٛہہ۔ یہِ چھُ ٲخری ندا۔ اَتٮ۪ن چھُ محشر گژھان برپا۔